اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ مہ روزُم ژھایہِ ژھایہِ، یا محمد۔ مہ روزُم ژھایہِ ژھایہِ، یا محمد۔ بہٕ ژھانٛڈتھ جایہِ جایہِ، یا محمد۔ بہٕ ژھانٛڈتھ جایہِ جایہِ، یا محمد۔ نوٮ۪ن نیرن گُلن تے نو بہارن، نوٮ۪ن نیرن گُلن تے نو بہارن۔ دِمَے وَنہِ چانہِ رایہِ، یا محمد۔ دِمَے وَنہِ چانہِ رایہِ، یا محمد۔ مےٚ یژ کال ووت پھیران کوچ بازر۔ مےٚ یژ کال ووت پھیران کوچ بازر۔ وتن پٮ۪ٹھ ہٮ۪تھ ندایہِ، یا محمد۔ وتن پٮ۪ٹھ ہٮ۪تھ ندایہِ، یا محمد۔ مہ روزُم ژھایہِ ژھایہِ، یا محمد۔ گرفتار چھُس بہٕ کوٚرمُت چانہِ کھویِن۔ گرفتار چھُس بہٕ کوٚرمُت چانہِ کھویِن۔ بہٕ وولنس چانہِ مایہِ، یا محمد۔ بہٕ وولنس چانہِ مایہِ، یا محمد۔ مہ روزُم ژھایہِ ژھایہِ، یا محمد۔ ژٕ یِکھ نا۔ داغ سیٖنٕکۍ ژےٚ بہٕ باوَے۔ ژٕ یِکھ نا داغ سیٖنٕکۍ ژےٚ بہٕ باوَے۔ بہٕ باوَے پنٕنۍ نیاے یا محمد۔ بہٕ باوَے پنٕنۍ نیاے یا محمد۔ مہ روزُم ژھایہِ ژھایہِ یا محمد۔ چھِ در فرقان توصیف چانہِ موٗجوٗد۔ چھِ در فرقان توصیف چانہِ موٗجوٗد۔ بہٕ پَرٕ ہے آے آے یا محمد۔ بہٕ پَرٕ ہے آے آے یا محمد۔ باقی والسلام۔ چلو، ماشاء اللہ، ماشاء اللہ، جزاک اللہ۔ اللہ تعالیٰ تھٲیِن سلامت تہٕ رۄب دِیِن زیادٕ زیادٕ عزت تہٕ کامیٲبی کٔرِن عطا ہر کٲنٛسہِ۔ ناظرین کرام، یہِ چھِ زینب ریاض، یۄس قادری ٹیٖمس منٛز، تۄہہِ چھو معلوٗمٕے کہِ ییٚمۍ بچی پوٗرٕ، مطلب، کٔشیٖرِ اندر نعت شریٖف اکھ پوٚر، سُہ نعت شریٖف، ژےٚ دیُتمُت خۄدایَن تھزر میانہِ نبیو، یور کُن ژٕ دِکھ نا نظر میانہِ نبیو۔ تہٕ الحمدللہ، أمۍ سٕنٛدِ سۭتۍ چھُ واریاہ، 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 واریاہ چینج آمٕژ۔ تہٕ بیٚیہِ چھِ اَسہِ مہمان آز زٕ، نصیٖر احمد الہی صٲب، یِم اسلام آبادس اندر روزان چھِ، بیٚیہِ چھِ مولانا مبشر احمد قادری صٲب، یِم مےٚ پنٕنۍ ہمسیٖن چھِ، یِم کلاس میٹ تہِ چھِ مےٚ روٗدمٕتۍ، تہٕ بیٚیہِ چھِ اَسہِ کۄلگامہِ پٮ۪ٹھ بیٛاکھ اکھ نعت خوان، ییٚمِس ناو چھُ فیضان صٲب۔ تہٕ بہرحال، ٹایم چھُ واریاہ کم، بہٕ کرٕ گُزٲرِش، اللہ تعالیٰ تھٲیِن سارنٕے سلامت تہٕ رۄب دِیِن زیادٕ زیادٕ عزت۔ تہٕ بہٕ کرٕ گُزٲرِش پننٮ۪ن ناظریٖنن، ٹایم تہِ چھُ واریاہ کم، تہٕ کم قلیٖل وقتس منٛز أسۍ ییٚمِس نصیٖر احمد الہی صٲبس سۭتۍ کرو تھوڑا بہت گفتگو، بیٚیہِ کرو مولانا مبشر احمد قادری صٲبس سۭتۍ تھوڑا بہت گفتگو، امہِ پتہٕ پرن فیضان صٲب نعت، تمہِ پتہٕ پرن بیٚیہِ تہِ زینب ریاض نعت۔ البتہ بہٕ کرٕ یہِ گُزٲرِش امہِ مزید کہِ تۄہہِ چھو معلوٗمٕے کہِ رات کِس ویڈیوس منٛز ونیو مےٚ کہِ قادری آفتاب ٹیٖمس چھِ ہیلپٕچ ضروٗرت۔ ہیلپٕچ کۭژاہ ٲس ضروٗرت؟ ہیلپٕچ ٲس کُل ٹوٹل اَسہِ 10,000 ہٕنٛدۍ رۄپیہِ ضروٗرت۔ تَتھ منٛز تِمن مُبارک، تِمن خلقن مُبارک، تِمن بیٚنٮ۪ن مُبارک، تِمن جوانن مُبارک، یِمو میٲنۍ کَتھ ٲس بوٗزمٕژ تہٕ پَتہٕ کوٚرُکھ مےٚ فون تہٕ واریاہو کوٚر مےٚ فون۔ پَتہٕ کیٛاہ گوٚو جمع؟ 3,000 رۄپیہِ گٔے تَتھ منٛز جمع۔ 100 کٲنٛسہِ، 200 کٲنٛسہِ، یہِ فورُس گوٚو نہٕ کینٛہہ۔ مگر بہٕ چھُس گُزٲرِش کران ضِمنن وٕنکٮ۪ن تہِ، اَسہِ چھِ اِمِجیٹلی، یُس تُہۍ وٕچھان چھِو، مطلب، اگر أسۍ اِسلٲمی، مطلب، بٔچی وٕچھو، تقریٖباً چھِ 150 بٔچی وٕنکٮ۪ن۔ اگر اِسلٲمی بٲے وٕچھو، تقریٖباً چھِ 200 یِم نعت خٲطرٕ چھُ، مگر پلیٹ فارم چھُنہٕ اَمہِ خٲطرٕ کِہیٖنۍ۔ وِلہِ وِلہِ چھُ قادری آفتاب ٹیٖم، تۄہہِ چھو معلوٗمٕے کہِ وِلہِ وِلہِ چھُ، یُتُے مےٚ ضروٗرت چھِ آسان، تیُتُے چھُس بہٕ وَنان۔ مگر ایمرجنسی ٲس، تَتھ پٮ۪ٹھ گٔے 3,000 رۄپیہِ جمع، مگر 7,000 رۄپیہِ گٔے نہٕ جمع کینٛہہ۔ بہٕ چھُس ضِمنن گُزٲرِش کران سارنٕے ناظریٖنن، ضِمنن مودبانہ عرض کران سارنٕے، تۄہہِ چھو معلوٗمٕے کہِ یُس یہِ ٹیٖم کٲم چھُ کران، یہِ چھُس نہٕ بہٕ کران کینٛہہ، یہِ چھُنہٕ قادری آفتاب، مطلب، یَتھ منٛز چھُ پٔتۍ کِنۍ مٔزوٗرۍ پیش نفر، نہ چھُ یہِ کُنہِ تنظیٖم تحت۔ بہٕ تھاوٕ یہِ لایوَس منٛز تہِ ؤنِتھ، نہ چھُ یہِ کُنہِ مکتبہ فِکرَس تحت، نہ چھُ یہِ کُنہِ اِدارَس تحت۔ یہِ چھُ فقط نوجوانَن ہٕنٛز، یَتھ منٛز چھُس بہٕ یوت اِدارُک سٹوٗڈنٛٹ روٗدمُت، باقٕے چھِ یَتھ منٛز عام جنریشن، یِتھ کٔنۍ وٕچھان چھُ، باقٕے چھُنہٕ کٕہٕنۍ تہِ۔ بہٕ تہِ چھُس یَتھ منٛز خٲدِم تہٕ بالخصوٗص، مطلب، اَسہِ چھُ کۄلگامہِ پٮ۪ٹھ یہِ عزیٖز شبیٖر نجار صٲب، اللہ تعالیٰ تھٲینَکھ سلامت، رۄب دِیِن زیادٕ زیادٕ عزت تہٕ کامیٲبی کٔرِن عطا۔ یِم چھِ وَنان، فُل سپورٹ ہسا کَرو أسۍ قادری آفتاب ٹیٖمَس، مگر فقط کَمہِ خٲطرٕ؟ سٲنِس بچی گوٚژھ وضوٗ، نٮ۪ماز، روزٕ، زکوٰۃ، حج، نکاحس منٛز کٔژ فرض سُنت کٔژ چھِ نٮ۪مازِ منٛز، یِمٕے چیٖز۔ اَمہِ خٲطرٕ چھِ أسۍ کٲم کران، حتیٰ کہِ یَتھ منٛز آسان بچی، وٕنکیٚن بچی 50 وٕچھان، یِم سبق آسان پران۔ مطلب یہِ، تِم تہِ دَپان، تِمن تہِ چھُ رۄب گواہ نظر تھٲیِتھ، یہِ پننِس پانس منٛز رۄب گواہ بنٲیِتھ کہِ کیٛاہ تۄہہِ چھُو نہ یی؟ اَمہِ مزیٖد چھُس نہٕ بہٕ پننٮ۪ن یِم تہِ کانٛہہ آسہِ تِمن اَمہِ مزیٖد، اُمتس چھُ وضوٗ، نٮ۪ماز، روزٕ، زکوٰۃ، قرآن شریف، کلمہٕ، نکاح، یِمن چیٖزن ہٕنٛز چھِ ضروٗرت۔ اتھ حوالس منٛز چھِ اَسہِ وۄنۍ مولانا صٲب زٕ، اکھ چھُ نذیٖر صٲب، اتھ حوالس منٛز چھِ اَسہِ زٕ مولوی صٲب، یِم 15-15 مِنٹن گفتگو ترٛاوان۔ مگر تَمہِ مزیٖد کرٕ بہٕ گُزٲرِش، مطلب، قادری ٹیٖم چھُ کٲم کران، الحمدللہ۔ یِنہٕ وول چھُ وقت، یِنہٕ وول چھُ 16مہِ، اگر اللہ تعالیٰ سُنٛد یژھُن آسہِ تہٕ تُہنٛدیو دُعاہو سۭتۍ آسہِ، کم از کم آسن 70 بچین، 70 لڑکن تہٕ کورٮ۪ن آسہِ اسلام آبادس منٛز، مین اسلام آبادس منٛز ایگزام۔ پیپر کیٛاہ آسہِ؟ پیپر، بہٕ دِمہٕ چیلنج، اگر پیپر، بہٕ منٛگہٕ سیمنز لال چوکس منٛز معٲفی، اگر پیپر امہِ نٮ۪بر آسہِ۔ وضوٗ، نٮ۪ماز، روزٕ، زکوٰۃ، حج، نکاح تہٕ بس، أتھۍ رِلیٹِو۔ امہِ نٮ۪بر آسہِ نہٕ کٕہٕنۍ تہِ پیپر۔ امہِ نٮ۪بر آسہِ نہٕ کٕہٕنۍ، کم از کم مےٚ باسان یوٚتَتھ تام مےٚ چھِ نظر اسلام آباد ہٕنٛدِ خٲطرٕ مُبارک، تِکیٛازِ کم از کم 60 بچہِ گٔے اَسہِ جمع، 60 بچہِ، 60 بچہِ گٔے اَسہِ وٕنیُک تام، مطلب، جمع۔ یہِ چھُ تُہُنٛدُے دُعا خٲطرٕ، یہِ چھُ تُہُنٛدُے سۭتۍ۔ بہٕ چھُس نہٕ پانہٕ کانٛہہ۔ تہٕ بہرحال، اَسہِ چھِ جوٚمہِ پٮ۪ٹھ اکھ بیٚنہِ سلام سوزان، آیت فاطمہ چھُ أمِس ناو۔ أمِس وٲتۍ پٔتِم 5 ؤری سون، 4 ؤری سون، یَنہٕ پٮ۪ٹھ اَسہِ لایِو سٹارٹ چھُ کوٚرمُت، تَنہٕ پٮ۪ٹھ ووت أمِس سون یہِ لایِو۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ راجوری ہٕنٛدۍ چھِ باقٕے باقٕے چیٖز، سٲری چھِ اَسہِ سپورٹ کران، الحمدللہ۔ مگر اَسہِ چھُ وٕنکیٚن کُل ٹوٹل چھِ مےٚ وۄنۍ 7000 ہٕنٛز ضروٗرت۔ سُہ تہِ چھُ پلیٹ فارم، سُہ تہِ چھُ بچن ہٕنٛدِ خٲطرٕ، تَتھ پٮ۪ٹھ تہِ چھِ نعتیہ محفل کٲم کرٕنۍ، یہِ آواز گٔژھ گرٕ گرٕ واتٕنۍ۔ ارشاد صٲب چھِ سلام سوزان، وعلیکم السلام ورحمۃ اللہ۔ اَسہِ چھِ یہِ بٔچی اکھ، یہِ چھِ گولڈ میڈلسٹ، یہِ تہِ گٔے اَسہِ جویِن۔ أمۍ تہِ ووٚن، دوٚپُن، نہ حظ، بہتریٖن، یہِ تہِ چھِ وَنان وٕنکیٚن لِنک ترٛٲیِو، یہِ تہِ چھُ تۄہہِ نِش یِوان، یہِ چھِ بارہمولہ پٮ۪ٹھ روزان، مگر چھِ یہِ گولڈ میڈلسٹ تہِ۔ مگر تیٚلہِ تہِ چھِ، وۄنۍ چھِنہٕ مےٚ تَگان تِمن سوشل میٖڈیا یہِ پٲٹھۍ وَنُن، ہے، پَتہٕ گٔیَس گرٕ، پَتہٕ کٔر سٹوری، پَتہٕ حظ سُدھرے۔ نہ، یہِ چھِ نعتِ نبی صلی اللہ علیہ وسلم۔ یَنہٕ پٮ۪ٹھ زینبَن نعتِ شریٖف پوٚر، تَنہٕ پٮ۪ٹھ آو واریاہ بیٚنہِ آیہِ تِم، دوٚپُکھ، اَسہِ نہ حظ ٲس پَیی یہِ کیٛاہ گوٚو۔ واریاہ بیٚنہِ۔ سیٖرت منظوٗر سلام سوزان، وعلیکم السلام ورحمۃ اللہ۔ اَسہِ چھُ بیٚیہِ عمران علی، بہٕ زانن نہٕ یہِ کینٛہہ، غٲلباً معاف کٔرِو، انشاءاللہ جتنا ہو سکتا ہے، will be the support, request every to support this work۔ ماشاءاللہ، اللہ تعالیٰ تھٲینو سلامت تہٕ رۄب دِیِن زیادٕ زیادٕ عزت۔ تہٕ بہٕ کَرٕ گُزٲرِش، بہٕ تھاوٕ نمبر ییٚتٮ۪ن لگٲیِتھ تہٕ بہٕ کَرٕ گۄڈٕ کَتھ الہی صٲبَس سۭتۍ، کیٛازِکہِ یہِ چھُ زیُٹھ۔ تہٕ مولانا مبشر احمد قادری صٲب، یِم مےٚ پَنٕنۍ، مےٚ ووٚن نا گۄڈَے، یہِ چھُ مےٚ بوے تہٕ اَسہِ چھُ اِکٹھے پوٚرمُت۔ أمۍ تہٕ مےٚ چھُ نیٚبرٕ اِکٹھے پوٚرمُت۔ اللہ تعالیٰ تھٲیِن یِمَن سارنٕے سلامت تہٕ رۄب دِیِن زیادٕ زیادٕ عزت۔ الہی صٲب، السلام علیکم ورحمۃ اللہ۔ تہٕ بہٕ کَرٕ نمبر، اَکھ کٔرۍزیو ویٖڈیو شِیر، بیٚیہِ ییٚمِس یہِ لول آسہِ، 500، 100، 200، 300، ییٚمِس یہِ لول آسہِ، سُہ کٔرۍزیو۔ چلو، ماشاء اللہ، یِم چھِ کۄپوارِ پٮ۪ٹھ، یِم ٲسۍ فرمٲیش کران منقبت۔ کینٛہہ چھُنہٕ پرواے، منقبت تہِ پرناوہون یہِ زٕ ترٛےٚ مصرٕ، یِم تُہۍ، مطلب، دِل گژھِوٕ ناراض، زینبس وَنُن نہ، یہِ منقبت پرُن، أسۍ وَنو کینٛہہ تہِ۔ کٲنٛسہِ ہٕنٛز اگر نہٕ بہٕ تُلان آسہِ، مطلب، جلدی کومنٹ آسہِ نہٕ پران، تَتھ ٲسۍزیو معٲفی دِوان۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت۔ غازی عمر چھُ سلام سوزان، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ بہرحال، أسۍ چھِ ویلکم کران گۄڈٕنیتھ ییٚمِس نصیر احمد الہی صٲبس۔ نصیر الہی صٲب، بہٕ کرٕ دُعا تہِ، یُس مےٚ پونٛسہٕ واتہِ، مےٚ چھِ فون ییٚتٮ۪ن لٔگِتھ، بہٕ کرٕ تُہنٛدِ خٲطرٕ دُعا تہِ، یُس گۄڈٕنِچ میسیج واتہِ انشاءاللہ۔ اللہ تعالیٰ کٔرِن اَمہِ کِس رحمتس اُمیدوار انشاءاللہ رحمان۔ انشاءاللہ، انشاءاللہ، انشاءاللہ۔ چلو، ییٚمِس بیٚنہِ ہُنٛد تہِ چھُ دُعا، دَپان جلدی گژھن یِم 7000 تہِ جمع۔ بہرحال، الہی صٲب، السلام علیکم ورحمۃ اللہ۔ ہیلو۔ السلام علیکم ورحمۃ اللہ۔ آواز چھِ یِوان، ژٕ کر کتھ۔ السلام علیکم۔ فرمٲیِو۔ وعلیکم السلام ورحمۃ اللہ۔ الہی صٲب، کتہِ چھِو تُہۍ روزان جِگر؟ أسۍ چھِ روزان ہرناگ۔ ہرناگ۔ چلو، ماشاء اللہ۔ اسلام آباد۔ چلو، جزاک اللہ، جزاک اللہ۔ اللہ تعالیٰ تھٲوِنو سلامت، رۄب دِیِن زیادٕ زیادٕ عزت تہٕ رٲچھ تہٕ رفاقت کٔرِنو تۄہہِ تہِ۔ تہٕ حضرت، کیٛاہ چھُو تُہۍ یتھ ماہِ مبارکہٕ کِس روزدٔری، اتھ مُتعلق، اتھ روزدٔری، مطلب، یُس یہِ روزدٔری چھِ، اتھ مُتعلق ؤنۍتو اکھ حدیث پاکہ، روزن کوٗتاہ چھُ اجر، اتھ مُتعلق ؤنۍتو جناب۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ تۄہہِ دیُتوٕ اَسہِ ٹایم، أسۍ کرو اتھ کُن شُکر۔ أسۍ ٲسۍ یژھان امہِ برونٛٹھ أسۍ یِمو لایِو تُہنٛدِس پیجس پٮ۪ٹھ۔ شُکریہ، یتھ پٮ۪ٹھ چھِ موسوٗم بچی نعت پران۔ بیٚیہِ وٕچھ مےٚ یتھ پٮ۪ٹھ زیادٕ زیادٕ دۄہ دۄہ کھۄتہٕ اتھ منٛز جُڑان، سوسایٹی منٛز یِوان، خاص کر تۄہہِ سۭتۍ جُڑان کہِ تُہۍ چھِو اللہ تعالیٰ ہن اکھ عزت دیُتمُت، تُہۍ چھِو قومس یِم واتناوان نعت، درود، سلام۔ اسہِ چھُ یُتُے آز ماہِ رمضانس ونُن کہِ قومس دِمو، ملتس ونُن کیٛاہ چھُ، أسۍ چھِ حضور پاک صلی اللہ علیہ وسلم سٕنٛدۍ اُمتی۔ گۄڈٕ کرٕ بہٕ شعر سۭتۍ، اے بلبلے شیدا، جانے بکُن پیدا، تس سۭتۍ کرو سودا، یُس کرِ وفادٲری۔ اسہِ چھُ حضور پاک صلی اللہ علیہ وسلمس سۭتۍ سودا کوٚرمُت، تٔمِس چھُ خۄدایَن عطا کوٚرمُت، سُہ چھُ اسہِ پٮ۪ٹھ بٲگراوان۔ وۄنۍ ووٚنوٕ تۄہہِ ماہِ رمضانس مُتعلق، ؤنِو تُہۍ حدیث کہِ ماہِ رمضانس منٛز کیٛاہ چھُ کرٕنۍ۔ یہِ چھُ اللہ تعالیٰ سُنٛد فرض اسہِ پٮ۪ٹھ روزدر روزُن۔ نماز، روزٕ، زکوٰۃ، حج تہٕ کلمہٕ، یِم چھِ اللہ تعالیٰ سٕنٛدۍ اسہِ پٮ۪ٹھ فرض پانٛژھ۔ امہِ پتہٕ کرو أسۍ رِپیٖٹ کہِ روزدر روزُن، قرآن شریف پرُن، نعت پرٕنۍ، درود پرٕنۍ، رٕژ رٕژ کامہِ کرٕنۍ، نیکی کامہِ کرنہِ۔ تمہِ پتہٕ چھُس بہٕ یتھ ملتس ونان یی کہِ زیادٕ زیادٕ جُڑُن اسلامس سۭتۍ۔ وٕنکیٚن چھُ قرآنِ مجیدس منٛز چھُ "کل نفس ذائقۃ الموت"، ہر کسی کے لیے موت کا پیالہ پینا ضروری ہے۔ ییٚتہِ چھُنہٕ کٲنٛسہِ روزُن، کانٛہہ بوٚڑ آسہِ، کانٛہہ ییٚتہِ دُنیاہس منٛز یُس تہِ آسہِ، تٔمِس چھُ ییٚمہِ دُنیا نیرُن۔ وۄنۍ چھُس بہٕ یی ونان، اگر کانٛہہ روزدر چھُ روزان، تٔمِس اگر سُہ بیٚیِس تہِ، ہیلو، ہیلو۔ آ، آواز چھِ یِوان، آواز چھِ یِوان۔ آواز چھِ یِوان، تُہۍ ؤنِو، تُہۍ تھٲیِو کنٹِنیو۔ ماشاء اللہ، أسۍ چھِ ونان یی روزدر روزُن، اتھ منٛز قرآن شریف پرُن، نماز پرٕنۍ، رٕژ رٕژ کامہِ کرٕنۍ، پوٚز ونُن، اگر کانٛہہ غریٖب آسہِ تٔمِس کرُن مدد۔ یہِ چھُ اللہ تعالیٰ سُنٛد حُکم کہِ یِم چیٖز کٔرِو تُہۍ، تُہۍ روٗزِو روزدر، تُہۍ وٕچھِو ییٚلہِ انسان روزدر چھُ دۄہس روزان، پتہٕ چھُ افطار کران، تُہۍ وٕچھِو کوٗتاہ سکوٗن چھُ میلان، کوٗتاہ چھُ رۄب سُنٛد یہِ رٮ۪تھ، یہِ چھُ نوٗرُک رٮ۪تھ آسان۔ اگر آز کانٛہہ قرآن شریف پرِ، اکھ پارٕ پرِ، تٔمِس چھُ 70 پارن ہُنٛد آسان درجہٕ۔ اگر اکھ نماز پرِ، تٔمِس چھُ اللہ تعالیٰ ہن یتھ رٮ۪تس چھُ، یہِ چھُ یِتھ کٲٹھۍ کٲنٛسہِ آسان چھُ ایگزام ؤریُک، یِتھے کٲٹھۍ چھُ اللہ تعالیٰ ہن یہِ ماہِ رمضان اسہِ پٮ۪ٹھ تھوٚومُت، دپان تُہۍ روٗزِو روزدر، تُہۍ کٔرِو دۄہس نیکی نیکی کامہِ، تُہۍ، یہِ ہسا یہِ، اگر کانٛہہ غریٖب آسہِ، تٔمِس کٔرِو تُہۍ مدد۔ اگر کانٛہہ ییٚتہِ، تُہۍ وٕچھِو یتھ سوسایٹی منٛز آز کۭتیاہ، یِتھ کٲٹھۍ آز چھِ یتھ مسیامس منٛز نماز پران، درود پران، یِتھے کٲٹھۍ گٔژھۍ دُہلۍ خٲہی تہِ پرٕنۍ، رۄب کرُن یاد زیادٕ زیادٕ۔ رۄب دپان تُہۍ کٔرِو مےٚ یاد، بہٕ کرہو تۄہہِ یاد۔ انشاءاللہ اللہ تعالیٰ دِیِن سارنٕے، تھٲیِن روزٕ تھٲیِن سانہِ قبوٗل، سٲنۍ نماز پرٕنۍ تھٲیِن قبوٗل، سٲنۍ درود تھٲیِن قبوٗل، سٲنۍ نعت پرٕنۍ تھٲیِن قبوٗل۔ ماشاء اللہ، یہِ چیٖز چھُ دُنیاہس منٛز چھِ زیادٕ۔ الہی صٲب، اکھ منٹ، اکھ منٹ، اکھ منٹ، اکھ منٹ، الہی صٲب، اکھ منٹ، اکھ منٹ۔ گۄڈٕ کٔرِو تُہۍ خصوٗصی دُعا۔ اَسہِ چھُ اکھ کۄلگامہِ پٮ۪ٹھ چھُ نفر اکھ، أمِس چھُ غٲلباً ناو مُبشر صٲب، مُبشر صٲب چھُ أمِس ناو۔ أمۍ چھِ 200 رۄپیہِ ترٛٲومٕتۍ۔ گۄڈٕ کٔرِو أہنٛدِ خٲطرٕ دُعا، دُعا کٔرِو أہنٛدِ خٲطرٕ، تہٕ اللہ تعالیٰ تھٲینَس یہِ قبوٗل، اَمہِ خٲطرٕ کٔرِو دُعا۔ اللہ تعالیٰ تھٲیِن أمِس قبوٗل، أمۍ سٕنٛدٮ۪ن شُرٮ۪ن تھٲیِن قبوٗل، أمۍ سُنٛد گرٕ تھٲیِن قبوٗل، أمِس تھٲیِن صحت سلامت۔ رب العالمین یپٲرۍ یپٲرۍ یہِ پکہِ تپٲرۍ تھٲینَس حفاظت۔ أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن تھٲیِن صحت سلامت، یِہُنٛد گرٕ تھٲیِن صحت سلامت۔ رب العالمین تھٲینَس صحت۔ یِم 200 دِتِن، یِم تھٲینَس قبوٗل رب العالمین۔ چلو، ماشاء اللہ، جزاک اللہ۔ اکھ سوال کوٚر مےٚ أمِس۔ دوٚیِم سوال چھُ میون مولانا مبشر احمد قادری صٲبس۔ کیازِ کرٕ بہٕ مولانا مبشر احمد قادری صٲب؟ یہِ کرن بہٕ تھوڑا فرنٹ کیمراہس منٛز تہِ۔ مولانا مبشر احمد قادری صٲب چھِ اکہِ بناتٕکۍ زِٹھۍ تہِ، گۄڈٕ ونن یِم تمہِ بناتُک ناو تہِ۔ مولانا مبشر احمد قادری صٲب، أسۍ چھِو تۄہہِ welcome کران، اللہ تعالیٰ تھٲینو سلامت۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ تعالیٰ وبرکاتہ۔ تہٕ میانہِ طرفہٕ تہِ کٔرِو تُہۍ سٲری مایہِ بٔر سلام قبوٗل۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ وعلیکم السلام۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ خۄش آمدید مولانا صٲب کران۔ کینٛہہ نہ حظ چھُنہٕ حضرت، جزاک اللہ خیر۔ اولن چھُس بہٕ تُہُنٛد واریاہ زیادٕ مشکوٗر، سٮ۪ٹھاہ شُکُر گُزار کہِ مےٚ ناچیٖزس وٕنکیٚنس ییٚتٮ۪ن ہیوٚن دیُتُن توفیٖق رفیٖق کہِ بہٕ سپدیوُس تُہنٛدِس خدمتس اندر حٲضِر۔ تہٕ یہِ پروگرام وٕچھِتھ چھُس بہٕ واریاہ زیادٕ خۄش گژھان کہِ یتھ منٛز چھِ جوان کھسان، لۄکٕٹۍ لۄکٕٹۍ بچہِ کھسان اور یتھ منٛز چھِ بٔڑۍ بٔڑۍ جوان کھسان نعت شریف پرنہٕ خٲطرٕ۔ تہٕ اتھ منٛز چھُس بہٕ تۄہہِ سٲرسٕے یتھ ٹیٖمس مُبارک بٲدی پیش کران، کیازِ یِمن چیٖزن ہٕنٛز چھِ وٕنکیٚن کِس دورس اندر واریاہ زیادٕ ضروٗری۔ کہِ بہٕ چھُس تُہنٛدِس خدمتس اندر گۄڈٕ یہِ گُزٲرِش کران کہِ بہٕ چھُس اکھ خٲدِم، اکھ خدمت گُزار جامعہ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، وِشکھل، برتھی پورہ، شُپین۔ پٔتمیو کینٛژو ؤریو پٮ۪ٹھ انجام دِوان، الحمدللہ۔ یتھ دارالعلومس منٛز چھُ وٕنکیٚن زیر تعلیم، پتہ آسہِ اکھ عظیٖم الشان فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا کانفرنس، یتھ منٛز وادی کٔشیٖرِ ہٕنٛدۍ مایہِ ناز علماء کرام، مبلغین حضرات آسن تشریف آور اور کینٛژن بچین سپدِ انشاء اللہ تعالیٰ تتھ منٛز نکاح پوشی۔ تہٕ تمہِ ساتن کرو انشاء اللہ تعالیٰ تُہنٛدِس خدمتس اندر تہِ دعوت تہٕ انشاء اللہ تعالیٰ تھاوو یہِ حظ کیٛاہ چھِ ونان، انشاء اللہ تعالیٰ تھاوو یہِ اُمیدٕچ قوی کہِ تمہِ ساتہٕ کٔرِو تُہۍ سٲنۍ دعوت قبوٗل تہٕ تُہۍ أنِو تمہِ ساتن تتھ کانفرنسہِ اندر شرکت، خاص کر میانہِ ماجہِ بیٚنہِ یِم تہِ آسن تہٕ تِم تہِ انن تتھ منٛز تمہِ ساتہٕ شرکت کرن۔ تہٕ تمہِ دۄہ آسہِ انشاء اللہ تعالیٰ، ییٚمہِ دۄہ کانفرنس آسہِ، گۄڈٕنیُک دۄہ آسہِ خواتین اجتماع بوٚڑ بار اور بیٚیہِ دۄہ آسہِ پتہٕ انشاء اللہ تعالیٰ مرد حضراتن ہٕنٛز کانفرنس۔ حضرت۔ چلو، ماشاء اللہ، جزاک اللہ۔ تہٕ مولانا مبشر احمد قادری صٲب چھِ، اللہ تعالیٰ، أمۍ تہٕ مےٚ چھُ اِکٹھے پوٚرمُت، اللہ تعالیٰ تھٲیِن یِمن سلامت، رۄب دِیِن زیادٕ زیادٕ عزت۔ تہٕ یِم چھِ اَکہِ بناتٕکۍ خٲدِم تہِ، مہتمم تہِ یَتھ وَنان چھِ۔ بہرحال، اللہ تعالیٰ تھٲیِن سارنٕے سلامت۔ تہٕ گۄڈٕنِچی کَتھ چھِ أمِس بارہمولہ پٮ۪ٹھ آمُت مولانا مبشر صٲب ٹیٖم خٲطرٕ کٔرِو دُعا، یُس قادری ٹیٖم خٲطرٕ چھُ۔ یہِ چھُ اَسہِ ملا عاقب صٲب ییٚتہِ پٹن پلہالن پٮ۪ٹھ کہِ یِم چھِ اَسہِ پٔتمہِ ژورو ؤریو پٮ۪ٹھ، مطلب، یہِ چھُ لۄکُٹ بچہِ، یہِ چھُنہٕ زیادٕ بوٚڑ تہِ چھُنہٕ یہِ کینٛہہ، یہِ چھُ ٹیٖن ایج ہُنٛد یہِ لڑکہٕ، مگر پٔتمیو ژورو ؤریو پٮ۪ٹھ چھُ أمۍ، مطلب، خدمت کران، ییٚمہِ ساتہٕ تہِ أمِس، مطلب، یہِ آسہِ، تَمہِ خٲطرٕ چھِ یِم دُعا کران۔ تہٕ اللہ تعالیٰ تھٲینو سلامت۔ ترقی، بیٚیہِ کٔرنو پروردگار پننٮ۪ن مقصدن منٛز کامیاب، تہٕ بیٚیہِ ہیٚینو پروردگار زیادٕ زیادٕ امہِ دیٖنٕچ خدمت، اور بیٚیہِ بنٲیِن أسۍ پروردگار عالمیٖن پٔزِ دِلہٕ عاشقِ نبی صلی اللہ تعالیٰ علیہ وسلم، کیازِ سٲنِس دِلس منٛز گژھِ عشقِ نبی بسُن۔ ییٚلہِ عشقِ نبی یِیہِ تو ہمارا ایمان بھی تازہ ہو جائے گا اور سون دُنیا تہِ بنہِ تہٕ سون ٲخرت تہِ بنہِ۔ تہٕ اتھ ٹیٖمس یِم تہِ ژےٚ اتھ منٛز سادن چھِ کران چھِ تہٕ تِمن کٔرِن پروردگار سارنٕے کامیاب کامران، بیٚیہِ پکنٲونو پروردگار خلوص سان۔ یُس تہِ تۄہہِ نیت چھو، یُس تہِ تۄہہِ مقصد چھو، یُس تہِ تۄہہِ یہِ قدم چھو تُلمُت، قدم سخنی، اللہ تعالیٰ کٔرِنو تمام قدمن قدمن مدد۔ تہٕ بہرحال کرٕ بہٕ یہِ اکھ گُزٲرِش کہِ یوٗتاہ أکِس بچس چھِ تہٕ لڑکس چھِ تعلیٖم پرٕنۍ ضروٗری قرآنٕچ، تیوٗتاہ چھُ أکِس کورِ تہِ۔ تہٕ یِم تہِ یتھ منٛز بیٚنہِ آسن یا میٲنۍ بُزرگ جوان آسن، کیازِ وٕنکیٚن چھِو تُہۍ وٕچھان حالات و واقعات، اللہ تعالیٰ ہن کٔر أسۍ چوٗنۍ أسۍ بیٚیہِ زندگی کٔرٕن عطا تہٕ أسۍ کٔرِن ماہِ رمضان المبارکس اندر دٲخِل۔ یہِ چھُ نوٗرٕ بوٚرُت عظمت وول، یتھ رٮ۪تس کیٛاہ کرو شان بیان، کۄس عظمت کرو بیان۔ یہِ چھُ أکِس بچس، أکِس بُزرگس، أکِس بیٚنہِ تہِ پتہ کہِ یتھ ماہِ رمضانس کۭژاہ عظمت تہٕ کۭژاہ شان چھِ کٔرمٕژ بیان پروردگار، کۭژاہ عظمت، کۭژاہ شان چھِ بیان کٔرمٕژ حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلمو، کہِ صُبحس سُلہِ وۄتھُن، تتھ کۭژاہ عظمت چھِ، پتہٕ صُبحس پتہٕ اتھٕ پٔٹھراوُن، پتہٕ سُہ سحر کھیوٚن، تمہِ پتہٕ نمازِ فجر، تمہِ پتہٕ تھوڑا بہت آرام، تتھ آرامس تہِ کوتاہ ثواب، پتہٕ ییٚمہِ ساتن افطارٕکۍ ٹایم چھُ واتان، ییٚمہِ ساتن یِم 10-15 منٹ چھِ لاسٹس روزان، مگر تمہِ ساتن چھِ اتھٕ کرٕنۍ ہیوٚر کُن، کیازِ تمہِ ساتن چھُ قبوٗلیتُک وقت آسان، تمہِ ساتن چھُ 60,000 گۄناہ گارن کران آزاد از نارِ جہنم ذاتِ پاکِ حضرت اللہ جل شانہ و جل ذکرہ، کیازِ نوٗرٕ بوٚرُت رٮ۪تھ چھُ، ماہِ رمضان المبارک چلان، ییٚمہِ ساتہٕ تہِ افطار آسہِ واتان، تَمہِ ساتہٕ گژھِ 15 منٹ، 10 منٹ برونٛٹھ دسترخوانس پٮ۪ٹھ اَتھٕ تھوٚد تُلُن، خبر کانٛہہ ما چھُ بے روزگار، کانٛہہ ما چھُ بیمار، کانٛہہ ما چھُ پریشٲنیَن منٛز، کانٛہہ ما چھُ مُصیبت زد۔ کیازِ ییٚمہِ ساتہٕ پروردگار 60,000 گۄناہ گارن چھُ آزاد کران از نارِ جہنم، مگر ییٚمہِ ساتہٕ بے روزگار اَتھٕ تُلہِ تھوٚد تٔمۍ سُنٛد، تٔمِس کرِ نا روزگار عطا؟ اگر کانٛہہ بیمار اَتھٕ تُلہِ تَمہِ ساتہٕ تھوٚد، تٔمِس کرِ نا شفا؟ اگر کانٛہہ قرض دار تَمہِ ساتہٕ اَتھٕ تُلہِ تھوٚد، تٔمۍ سٕنٛدِس قرضس کرِ نا ادا؟ گوٚو، اگر أسۍ اَتھ ماہِ رمضانس یا وٕچھ اَسہِ کُن مہمان، اَسہِ چھُ اَتھ وۄنۍ لول بَرُن، اَسہِ چھُ یَتھ فٲیدٕ تُلُن تیوٗت کہِ تیوٗت فٲیدٕ تُلُن، أسۍ گژھو وۄتھوٕنۍ تہِ، بیٚہوٕنۍ تہِ، پکوٕنۍ تہِ، یہِ سبحان اللہ، الحمدللہ، اللہ اکبر جٲری تھاوٕنۍ، اور بیٚیہِ گژھو أسۍ خاص کر نمازِ تراویح ہُنٛد خاص خیال تھاوٕنۍ، کیازِ اَسہِ چھِ غفلت۔ حضرت رابعہ بصریہ رضی اللہ تعالیٰ عنہا ٲس أکِس راتس برابر 1000 نفل نماز ادا کران، مگر میانہِ بیٚنہِ چھِ کہلت یِوان 29 رکٲژو سۭتۍ، میٲنِس جوانس چھِ کہلت یِوان 29 رکٲژو سۭتۍ۔ کیٛاہ سا، اَتہِ چھُ مولوی صٲب پران وارٕ وارٕ، مےٚ لگہِ ٹایم، یہِ چھُ کران غفلت اتھ منٛز تہِ، یہِ چھُ نمازے ژھٕنان ترٲیِتھ۔ اس لیے کرٕ بہٕ ادبن احترامن گُزٲرِش تُہنٛدِس خدمتس اندر، یِم تہِ یہِ بوزان آسن، یِمن تام یہِ آواز واتہِ کہِ یتھ ماہِ رمضانس بٔرِو لول، یہِ ماہِ رمضان بَرِ وٕ لول واپس۔ کیازِ یتھ ماہِ رمضانس تہِ اگر نہٕ تۄہہِ تگوٕ نماز پرٕنۍ، یتھ ماہِ رمضانس اگر نہٕ تۄہہِ تگوٕ پننٮ۪ن گۄناہن مغفرت کرناوٕنۍ، تیٚلہِ سمجھزیو مسلمانو، أسۍ چھِ بدقسمت، اَسہِ چھِ بدقسمتی۔ کیازِ تیٚلہِ چھِ اَسہِ سٲنۍ یِم دِل، یہ ختم ہو چکے ہیں، سون یہِ کردار یہِ چھُ مۄکلیومُت۔ اس لیے ماہِ رمضانُک چھُ وٕنہِ پوٗنٛژمہِ تٲریٖخ، پگاہ شیٚیِم، وٕنہِ چھُ واریاہ ٹایم کہِ أسۍ کرو یتھ ماہِ رمضانس قدر، اَسہِ کرِ قدر پروردگار، أسۍ کرو نمازِ تراویح قدر، اَسہِ کرِ پروردگار قدر، أسۍ روزو روزدر۔ کیازِ اکثر جوان، مےٚ دِژ یَوٕ نظر، یہِ حظ کیٛاہ چھِ وَنان، بازرَس أکِس منٛز، بہٕ دِمہٕ نہٕ ناو کینٛہہ، تَتہِ وٕچھ مےٚ پردٕ ترٲیِتھ، پَتہٕ تُجاو مےٚ پردٕ یِتھ پٲٹھۍ تھوٚد ٲکھتٕے، تَتہِ وٕچھ مےٚ ییٖتیٛاہ زیٖٹھۍ ریشہِ وٲلۍ بَتہٕ کھٮ۪وان، اللہ گواہ، وٕنکٮ۪ن کہِ وقتٕچ ییٖتیٛاہ ریشہِ وٲلۍ جِجیٖر رٔٹمٕژ بَتہٕ کھٮ۪وان، خدا کی قسم، مجھے آنسو آ گئے، مجھے رونا آ گیا۔ ییٚلہِ تِمن مےٚ کُن پیٚیہِ نظر، تِم منٛدچھے تِمو پھیُر یُکُن، مےٚ دوٚپُس، مےٚ ما منٛدچھِو کینٛہہ، مگر پٮ۪ٹھ کَنۍ چھُ وٕچھان ذاتِ پاکہِ حضرتِ اللہ جل شانہ و جل ذکرہ۔ روزٕ ما کٔرِو ضایع کینٛہہ، کیازِ تُہۍ چھِو وٕچھان وٕنکٮ۪ن ماہِ رمضانُک سُہ ہوا چھُنہٕ کینٛہہ، یُس ہوا آسان اوس، ماہِ رمضانُک سُہ فضا چھُنہٕ کِہیٖنۍ، یُس آسان اوس۔ اما یہِ کیٛاہ وجہ، یہِ کیٛاہ دٔلیٖلہ؟ دٔپِو، أسۍ چھِ گۄناہ گار، أسۍ چھِ سیاہ کار، أسۍ چھِ بدکار، سون وجوٗد چھُ ختم، سون دِل چھُ ختم گوٚمُت گۄناہ کٔرۍ کٔرۍ۔ مگر ییٚلہِ یِمٕے ہٹا کٹا جوان، ہٹا کٹا میٲنۍ بُزرگ، یِمن نہٕ کانٛہہ تکلیٖف، کانٛہہ غم، کانٛہہ کینٛہہ، مگر تِم تہِ بتہٕ کھٮ۪وان پردٕ ترٲیِتھ۔ مگر پردٕ ترٛاونہٕ سۭتۍ کیٛاہ گژھِ؟ مولوی صٲب کرِ کیٛاہ، بیٛاکھ کیٛاہ کرِ؟ مگر وٕچھان چھُ پٮ۪ٹھ کَنۍ پروردگار۔ برائے کرم، برائے مہربٲنی، ماہِ رمضانس منٛگِو پننٮ۪ن گۄناہن پروردگارس مغفرت، تاکہِ یہِ ماہِ رمضانُک فضا یی بیٚیہِ، یہِ ماہِ رمضانُک بہار یی بیٚیہِ، یُس 15 دۄہ برونٛٹھ اوس مُسلمان روزان تیار کہِ ماہِ رمضان چھُ۔ آز چھُنہٕ باسٲنی ماہِ رمضان چھُ، روزٕ چھِ۔ آز چھُنہٕ باسٲنی کہِ ماہِ مُبارک چھُ چلان۔ کیازِ؟ سٲنۍ دِل چھِ مۄردٕ، سٲنۍ دِل چھِ کنہِ بنیمژٕ۔ کس حالات میں ہم گزر رہے ہیں، ہمارا حال کیا ہوگا، وہ اللہ ہی بہتر جانتا ہے۔ مگر گُزٲرِش کرٕ بہٕ تۄہہِ سارنٕے ہٕنٛدِس خدمتس اندر، یتھ ماہِ رمضانس تُلِو فٲیدٕ، تُہۍ تہِ مٔنٛگِو گۄناہن مغفرت، بہٕ تہِ منٛگہٕ گۄناہن مغفرت، روزدر روزو برابر، اور بیٚیہِ کرو نمازِ تراویح ہٕنٛز برابر انشاءاللہ تعالیٰ۔ یہِ حظ کیٛاہ چھِ وَنان، تَمیُک تھاوو برابر مُکمل، روزو تَتھ منٛز کھڑا کہِ مُکمل پَرو 29 رکعت تراویح، اور بیٚیہِ کرو قرآنَس زیادٕ زیادٕ تلاوت۔ اللہ تعالیٰ کرِ اَسہِ انشاءاللہ کامیاب تہٕ کامران۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ آواز چھَنہٕ حضرت یِوان کینٛہہ۔ زینب، یِم کیٛاہ چھِ لیکھان یہِ؟ آفتاب صٲب، اگر کسی کو قرآن یاد نہ ہو تو اس کو اعتکاف رکھ سکتے ہیں یا اعتکاف میں کیا پڑھ سکتے ہیں؟ بوٗزِو حظ، اَتھ سوالَس وَنہٕ بہٕ ژھوٚٹ ژھوٚٹُے، کیٛازِکہِ ٹایم چھُ واریاہ کَم۔ اعتکافَس تہٕ قرآنَس منٛز چھُنہٕ اَتھ چیٖزَس واٹھ کینٛہہ، رۄب چھُ بخشن ہار۔ تہٕ دوٚیِم چیٖز، اگر بہٕ جواب دِمہٕ، یہِ دِمہٕ بہٕ طالبہِ علمہٕ کہِ حیثیت، نہ کہِ عالم حیثیت یا مفتی حیثیت دِمہٕ نہٕ بہٕ جواب اَتھ چیٖزَس کینٛہہ۔ ییٚمِس نہٕ قرآن پاک وۄتھان آسہِ کینٛہہ، سُہ ہیٚکہِ گۄڈٕنِچی کَتھ چھِ کوٗشِش کَرٕنۍ۔ حضوٗرو فرموو صلی اللہ علیہ وسلمو کہِ اگر چیٖن تہِ پیٚیہِ گژھُن، چاہے مرد ٲسِن، زٔنۍ ٲسِن، علم چھُ ہیٚچھُن۔ وۄنۍ چھُ، مطلب، أڑۍ چھِ پَتہٕ وَنان، قرآن چھُ سُہ معجزٕ، یانٮ۪تھ اُکُن گژھان چھُ، تان چھُ یہِ پانَے گژھان یاد تہِ وۄتھان تہِ۔ وۄنۍ اگر اَتہِ قرآنِ پاک چھُنہٕ کٲنٛسہِ، مطلب، پوٚرمُت کینٛہہ، سُہ ہیٚکہِ قرآنِ پاکَس اعتکافَس منٛز اوٚنٛگُج ڈٲلِتھ سیوٚد باضٲبطہٕ حرفَن کُن۔ حرفَن، حرفَن، حرفَن اللہ تعالیٰ چھُ اجر لیکھن وول۔ سُہ ہیٚکہِ بالکل اعتکافَس بِہِتھ تہٕ اوٚنٛگُج ڈٲلِتھ۔ مگر بہٕ کَرٕ أمِس بٲیِس گُزٲرِش کہِ کوٗشِش چھِ کَرٕنۍ، کوٗشِش چھِ کَرٕنۍ، مطلب، اگر بُزرگی منٛز تہِ اِنسان آسہِ، قرآن پاک گوٚژھ ہیٚچھنٕچ کوٗشِش کَرُن۔ بہٕ وَنہو تۄہہِ، یہِ چھُ مُبارک، تِم ماجہِ تہِ آسَن یَتھ منٛز، یِمَن 40، 45، 50 تہِ ایج چھِ، تِم ماجہِ چھِ وٕنکٮ۪ن سانٮ۪ن میڈمَن نِش، مطلب، قرآن پَران۔ 140 بٔچی چھِ آن لاینَس منٛز وضوٗ چھِ ہیٚچھان، نٮ۪ماز چھِ ہیٚچھان، روزٕ چھِ ہیٚچھان۔ حتیٰ کہِ اَسہِ یُس اسلام آبادَس منٛز ایگزام کوٚر سٹارٹ، یُس وۄنۍ کٲلۍ کٮ۪تھ 16ہمہِ آتھوارِ چھُ، اگر تۄہہِ منٛز تہِ کٲنٛسہِ پَنٕنۍ بٔچی آسہِ، بوے آسہِ، کینٛہہ تہِ آسہِ، یُس تہِ آسہِ درسگاہ آسہِ، شیٚیِمہِ ہیوٚر کُن یُس تہِ آسہِ، سُہ ہیٚکہِ اَسہِ کنٹیکٹ کٔرِتھ۔ ساوُتھ کشمیٖر کٮ۪ن لُکَن ہِنٛدِ خٲطرٕ چھُس بہٕ یہِ میسیج وَنان۔ تَتھ منٛز ووٚتھ اَسہِ حافظ روٗپ، تٕہٕنٛز ایج آسہِ کم از کم 18 وُہُر آسہِ سُہ، دوٚپُن، بہٕ حظ اوسُس أکِس جایہِ، أسۍ ٲسۍ أکِس جایہِ تربیت دِوان، تربیتس دوران ہیٚچھنٲو أسۍ غسل، یعنی أسۍ غسلٕچ تربیت ہیٚچھنٲو۔ اَمہِ پتہٕ کٔر اَسہِ کٲم، اَمہِ پتہٕ درٛاے أسۍ نٮ۪بر کُن تہٕ وۄنۍ ٲسۍ أسۍ أتی حمامس پٮ۪ٹھ بِہِتھ۔ نفر اکھ آو، أمۍ ہیوٚت وَدُن۔ اَسہِ دوٚپُس، "اے بُزرگا، ژٕ کیٛازِ چھُکھ وَدان؟" تٔمۍ ووٚن، دوٚپُن، "ییٚمہِ حساب تۄہہِ غسلٕچ تربیت دِژوٕ، تَمہِ حساب گوٚوُس بہٕ، مےٚ چھَنہٕ آز تام یہِ ہیوٚچھمُت کینٛہہ، بہٕ گوٚوُس کعبس اندر تہِ۔ ییٚمہِ حساب تیٚلہِ چھُس بہٕ تُہُنٛد، ییٚمہِ حساب تۄہہِ تربیت ہیٚچھنٲوٕ، تَمہِ حساب چھُس بہٕ بے غسل ووتمُت خانہ کعبس اندر تہِ، حتیٰ کہِ کعبس تھپھ تہِ کٔرمٕژ بے غسلٕے۔" لہذا بہٕ کرٕ گُزٲرِش، علمس منٛز چھُنہٕ منٛدچھُن آسان کینٛہہ۔ بہٕ وَنہٕ پنٕنۍ کتھ، ییٚمہِ ساتہٕ بہٕ اوسُس میٹرکس پران، تَمہِ ساتہٕ مےٚ اوس نہٕ قرآن وۄتھان کینٛہہ۔ ییٚمہِ ساتہٕ بہٕ دارالعلوم گوٚوُس، تَتہِ ٲسۍ لۄکٕٹۍ لۄکٕٹۍ حافظ بچہِ، یِم مطلب 12 وُہٕرۍ آسان، 10 وُہٕرۍ آسان، حتیٰ کہِ أکۍ بچن چھِ مےٚ اَکہِ دۄہ چپاتھ تہِ لٲجمٕژ۔ دوٚپُن، "ژےٚ چھی نہٕ تگٲنی، ژٕ کیٛاہ چھُکھ آسان؟" تب بھی مےٚ چھُ، بہٕ ہٮ۪کان، مےٚ منٛز اوس، بہٕ اوسُس بوٚڑ، بہٕ ژھٕنان سُہ دارِ کِنۍ نٮ۪بر تہِ، مگر تیٚلہِ تہِ کٔر نہٕ مےٚ گال کینٛہہ۔ مےٚ ہیوٚچھ، ہیوٚچھ۔ اللہ پاکی قسم، اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ مےٚ چھِ وٕنکٮ۪ن تِم بچہِ ونان، وٕنکٮ۪ن تہِ دپان، "آفتاب صٲب، ژےٚ نَے اوسُے تگان کِہیٖنۍ، ژٕ کِتھ کٔنۍ گوٚوُکھ یوٗتاہ برونٛٹھ؟" ییٚلہِ اِنسانس منٛز قوت آسہِ درُست، سورُے آسہِ درُست، سورُے چھُ پکان۔ الحمدللہ، اگر أسۍ وٕنکٮ۪ن آن لاینس منٛز کٲم چھِ کران، یہِ اکھ ٹرسٹ کٲم چھِ دِوان، تہِ چھِ أسۍ آن لاینس منٛز کوٗشِش کران، انفرادی کوٗشِش کران۔ بہرحال، بہٕ چھُس گُزٲرِش کران، بہٕ چھُس شُکُر گُزار نصیٖر احمد الہی صٲبُن، أمِس دیُت مےٚ ٹایم کم، کیازِ کہِ یہِ چھُ اَسہِ جُڑتھٕے آسان۔ بہٕ کرٕ گُزٲرِش، تہٕ بیٚیہِ اوس اَسہِ مولانا مبشر احمد قادری صٲب، أسۍ چھِ یِمن تہِ، یِہُنٛد تہِ واریاہ شُکُر گُزار۔ اللہ تعالیٰ تھٲینو سلامت، کیازِ ٹایم تہِ چھُ یورُک خاص خیال تھاوُن، سحرِ ہُنٛد تہِ چھُ وقت، یپٲرۍ چھِ نعت خوان تہِ اَسہِ، فرمٲیش تہِ چھِ واریاہ آمٕژ۔ البتہ مےٚ کَرے گُزٲرِش، ییٚتٮ۪ن چھُ مولانا مبشر احمد قادری صٲب چھُ، أسۍ چھِ یِہُنٛد واریاہ شُکُر گُزار۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، مےٚ تہِ تھٲیِن سلامت، وٕچھن والٮ۪ن تہِ تھٲیِن سلامت، یِمن تہِ دِیِن پروردگار زیادٕ زیادٕ عزت۔ البتہ مولانا مبشر احمد قادری صٲبس چھِ أسۍ گُزٲرِش کران کہِ منٛزٕ منٛزٕ آسن یِم ٹایم کڑان۔ ٹایم کیازِ کڑان؟ تِکیازِ مٔنٛزۍ مٔنٛزۍ آسان، کیازِ کہِ تُہۍ چھِو طالب علم، بہتریٖن مُبلِغ چھِو تُہۍ، الحمدللہ۔ بیٚیہِ چھِو تۄہہِ نظر تہِ، تُہۍ چھِو مُہتمِم تہِ، اُمت کٮ۪ن جوانن، اُمت چٮ۪ن کورٮ۪ن کَمِچ ضروٗرت چھِ۔ تہٕ یژھان تۄہہِ وٕنکٮ۪ن یہِ کَتھ ؤنِو، اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ عمل کرنُک توفیٖق، انشاء اللہ الرحمن۔ تہٕ اللہ تعالیٰ کٔرِن سارنٕے کامیٲبی عطا۔ تہٕ بہرحال، مولانا، بیٛاکھ چھِ اَسہِ مُبلِغ نصیٖر احمد الہی صٲب، أمِس چھِ کیٛاہ تام کَتھ اَکھ وَنٕنۍ، تہٕ أمِس ترٛاوٕ بہٕ میوٗٹ یَلہٕ۔ مگر مےٚ کَرے گُزٲرِش، اَسہِ چھِ ٹیٖمَس 7000 رۄپیہِ ضروٗرت۔ 7000 منٛز ٲسۍ 200 رۄپیہِ۔ أسۍ کَرناوو دُعا تہِ انشاء اللہ الرحمن لاسٹَس پٮ۪ٹھ، مگر بہٕ کَرٕ گُزٲرِش، سٲری چھِ وَنان دُعاہَن ہِنٛز چھِ ضروٗرت، مگر بہٕ کَرٕ گُزٲرِش، آز چھِ عظمت وول۔ البتہ کَرو بہٕ گُزٲرِش، یُس یہِ ٹیٖم چھُ، نہ لَگہِ یَتھ زکوٰۃ، یہِ تھاوو بہٕ گُزٲرِش، مہربٲنی کٔرِتھ، زُو اَندو، زکوٰۃ پونٛسہٕ ترٛٲوزیو نہٕ کانٛہہ یَتھ منٛز۔ یا مطلب أڑۍ ما ہٮ۪کَن، أڑۍ چھِ مطلب یِم پونٛسہٕ سُہ تہِ لَگہِ نہٕ یَتھ کینٛہہ۔ یَتھ منٛز یہِ تۄہہِ آسہِ، یہِ چھُ انفرادی کوٗشِش، یہِ چھُنہٕ کانٛہہ مطلب دیٖنی اِدارٕ کینٛہہ، یہِ چھُ اَسہِ، ییٚمہِ موبایلَن چھِ أسۍ سٲری ؤلمٕتۍ۔ یَتھ منٛز چھِ بے حیٲیی زیادٕ، یَتھ منٛز چھِ وٕنکٮ۪ن مطلب اَسہِ چھِ أتھۍ موبایلَس پٮ۪ٹھ تُج اَسہِ کوٗشِش، اگر نہٕ اَسہِ سۭتۍ مطلب سٲری دُنیا چھُ وٕنکٮ۪ن موبایل چلاوان، توتہِ چھِ اَسہِ لُکَس 4000، لُکَس 5۔ 6000، لُکَس 6000 چھِ وٕچھان، لُکَس 10,000، لُکَس 40,000 تہِ چھِ منٛزٕ وٕچھان، لَچھ تہِ چھِ وٕچھان۔ اَکھ ویٖڈیو گوٚو 3.5 لَچھ لُکو تہِ، یوٗتاہ لُکھ شِیر کَران، یوٗتاہ لُکھ پَسنٛد کَران۔ بہرحال، بہٕ کَرٕ گُزٲرِش، مےٚ اوس نصیٖر احمد الہی صٲبَس ووٚنمُت کہِ یہِ 2 مِنٹ تہٕ مگر أمِس مۄکلیو نیٹ پیکٕے۔ تہٕ مولانا بٹ شاہد چھِ وَنان، 200 میں ڈالوں گا۔ چلو، ترٛٲیِو، ترٛٲیِو شاہد صٲب، اللہ تعالیٰ تھٲینو قبوٗل تہٕ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ کامیٲبی عطا۔ بہٕ دِمہٕ فیضان صٲبَس دعوت، فیضان صٲب پَرن نعت شریٖف، مگر أسۍ کَرو گُزٲرِش، آز وٕچھو فیضان صٲب تہِ چھِ، مطلب، اَکھ نوجوان پننہِ کشمیر قومُک۔ کیٛاہ ییٚمہِ ساتہٕ تُہۍ جُڑیوٕ، وَن سا، وَن سا گوٚبُر میون۔ بہٕ پَرٕ حظ اَمِکۍ ژور بند بیٚیہِ لاسٹٕکۍ۔ یُس ہا یہِ مہ روٗزُم ژھایہِ ژھایے۔ اہن حظ، یہِ حظ پوٚر مےٚ اوٚڑُے تَن، دارِ حظ گوٚو تھوڑا ٹھوٚپ ٹھوٚپ، بہٕ کھوٗژُس۔ کِہیٖنۍ چھُنہٕ پَرواے، بہٕ دِمے ژےٚ موقعہٕ، ژٕ کَر گوٚبُر میون 1 مِنٹ صبر، گۄڈٕ دِمو نَمَن دۄن، اَمہِ پَتہٕ گوٚوُے ژےٚ۔ ٹھیٖک چھا گوٚبُر میون؟ ٹھیٖک حظ چھُ۔ آ، تہٕ تنزیلہ اعجاز چھِ اَمہِ پَتہٕ اِنشاء اللہ رحمان یِتھَے نعت شریٖف پَروان۔ آز اگر شب تہِ کٔرِہو، آز چھِ شیٚمہِ برٛٮ۪سوارٕے، اَوٕ موٗجوٗب کَرٕ بہٕ گُزٲرِش، أسۍ نِمو نہٕ تیوٗت ٹایم کینٛہہ، مگر أسۍ کَرو گُزٲرِش سارنٕے ناظریٖنَن، اللہ تعالیٰ تھٲینو صحت و سلامت۔ تہٕ أسۍ تھاوو نمبر چھُ ییٚکیٛاہ دِتھ، اَتھ پٮ۪ٹھ چھُ سورُے کینٛہہ چَلان۔ تہٕ بہٕ وٕچھ، 42 نفر چھِ وٕنکیٚن وٕچھان، اگر 500 دی کانٛہہ، اگر 1000 دی کانٛہہ، اگر 200 دی کانٛہہ، اگر 300 دی کانٛہہ، اَسہِ چھِ ضروٗرت وٕنکیٚن اَمِچ۔ اللہ تعالیٰ تھٲینو سلامت۔ تہٕ فیضان صٲب، جِگر میون۔ ؤنِو حظ حضرت، السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ ییٚمہِ ساتہٕ تۄہہِ اَسہِ سۭتۍ گۄڈٕنیتھ جویِن گٔیوٕ، حقیٖقتاً ؤنۍزیو پوٚز، مطلب، أسۍ چھِ ہر کٲنٛسہِ ہٮ۪وان رجسٹریشن فیٖس۔ کیٛاہ تۄہہِ روٚٹوا اَسہِ رجسٹریشن فیٖس؟ پوٚز ؤنۍزِ۔ مےٚ چھَنہٕ پانَس پَیی۔ نہ حظ، نہ۔ چلو، ماشاء اللہ۔ کانٛہہ اکھ ما وَنہِ، آفتاب صٲبن ووٚن، ہے، گۄڈٕنیتھ دِ پونٛسہٕ، یہِ چھُ لُکن ہُنٛد پونٛسہٕ، یہِ چھُنہٕ مےٚ گریُک ذاتُک کینٛہہ، یتھ منٛز یُس تہِ کوٗتاہ تہِ ٹایم نِوان چھُ، یہِ چھُ لُکن ہٕنٛز، بہٕ چھُس خدمت گُزار یتھ منٛز۔ البتہ اَسہِ چھِ وٕنکیٚن ضروٗرت، اگر تُہۍ اَسہِ اتھ سپورٹ کٔرِو وٕنکیٚن، سۄ گٔے تُہنٛز اہنوٲیش۔ بہٕ چھُس گُزٲرِش کران ماہِ مُبارکہٕ کہِ حوالہٕ، یُس اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ 1 رۄپے دی، 70 رۄپین ہُنٛد چھُ ثواب۔ چلو، ؤلِو بوٗزِو پننِس بٲے سُنٛد نعت شریٖف تہٕ کٔرِو سٹارٹ تُہۍ نعت شریٖف جِگر۔ السلام عليكم ورحمة الله وبركاته. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. صلوا على الحبيب صلى الله على محمد صلى الله عليه وسلم. قہرس بنان چھِ یٲری ذِکرِ رسول کٔرِتھٕے۔ قہرس بنان چھِ یٲری ذِکرِ رسول کٔرِتھٕے۔ رحمت گژھان چھِ جٲری ذِکرِ رسول کٔرِتھٕے۔ رحمت گژھان چھِ جٲری ذِکرِ رسول کٔرِتھٕے۔ حٲصِل گژھان عنایت فضل و کرم چھُ رب سُنٛد۔ حٲصِل گژھان عنایت فضل و کرم چھُ رب سُنٛد۔ نا نیران مُدا چھِ سٲری ذِکرِ رسول کٔرِتھٕے۔ نیران مُدا چھِ سٲری ذِکرِ رسول۔ حضرت موسیٰ بلالس، حضرت زیدس خبابس۔ حٲصِل چھِ تاجدٲری ذِکرِ رسول کٔرِتھٕے۔ حٲصِل چھِ تاجدٲری ذِکرِ رسول کٔرِتھٕے۔ اے موت مرنہٕ برونٛٹھٕے للہ اِشارٕ دیٖزٮ۪م۔ اے موت مرنہٕ برونٛٹھٕے للہ اِشارٕ دیٖزٮ۪م۔ مرنٕچ بہٕ کرٕ ہا تیٲری ذِکرِ رسول کٔرِتھٕے۔ مرنٕچ بہٕ کرٕ ہا تیٲری ذِکرِ رسول کٔرِتھٕے۔ بے شک یہِ کلمہٕ پٔرِتھٕے سپدان أسۍ چھِ مُسلمان۔ بے شک یہِ کلمہٕ پٔرِتھٕے سپدان أسۍ چھِ مُسلمان۔ سمجھکھ ژٕ دیٖن دٲری ذِکرِ رسول کٔرِتھٕے۔ سمجھکھ ژٕ دیٖن دٲری ذِکرِ رسول کٔرِتھٕے۔ لُکن یِہٕنٛز چھِ نفرت، یِم دوٗر تھوو سماجن۔ لُکن یِہٕنٛز چھِ نفرت، یِم دوٗر تھوو سماجن۔ رب تِمہِ پانہٕ ژھاری ذِکرِ رسول کٔرِتھٕے۔ رب تِمہِ پانہٕ ژھاری ذِکرِ رسول کٔرِتھٕے۔ عرشس تہٕ فرشس پٮ۪ٹھ امن و برادری۔ آلو گژھان ژۄپٲری ذِکرِ رسول کٔرِتھٕے۔ آلو گژھان ژۄپٲری ذِکرِ رسول کٔرِتھٕے۔ رہبر رسول زٲنِتھ یِنہٕ کانٛہہ ہوش ڈالہِ۔ رہبر رسول زٲنِتھ یِنہٕ کانٛہہ ہوش ڈالہِ۔ عٲجِز ژٕ تھاو ہُشٲری ذِکرِ رسول کٔرِتھٕے۔ قہرس بنان چھِ یٲری ذِکرِ رسول کٔرِتھٕے۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ چلو ماشاء اللہ، اللہ تعالیٰ تھٲیِن سارنٕے سلامت تہٕ رۄب دِیِن زیادٕ زیادٕ عزت تہٕ کامیٲبی کٔرِن عطا میون پروردگار عالمین خۄدا سارنٕے۔ تہٕ بہٕ کرٕ گُزٲرِش سارنٕے ناظریٖنن، یِم تہِ سٲنۍ ناظریٖن وٕچھن وٲلۍ آسن، اَسہِ نِش یِم وٕنکٮ۪ن یَتھ ٹایمَس منٛز پونٛسہٕ وٲتۍ، اَکھ وٲتۍ فاروق احمد بٹ صٲبن ترٛوو 100 رۄپیہِ، بیٚیہِ مُبشر احمد صٲبن ترٛوو 100 رۄپیہِ، بیٚیہِ ترٛوو مُبشر احمد 200 رۄپیہِ، یُس مےٚ گۄڈٕنٮ۪تھ ٲدۍ وَنیو یہِ۔ أمۍ ووٚن دُعا کرنہٕ خٲطرٕ، اللہ تعالیٰ تھٲینَکھ قبوٗل تہٕ رۄب دِیٖنَکھ زیادٕ زیادٕ عزت تہٕ رٲچھ رفاقت۔ البتہ بٹ شاہد صٲب چھُ وَنان، اَسہِ ہسا ترٛٲے پونٛسہٕ، مگر یِم وَنان کَمہِ ناوٕ؟ ییٚتہِ چھُ اَسہِ ییٚتٮ۪ن موجوٗد برونٛٹھ کَنۍ، زٕے میسیج آیہِ یِم ییٚتٮ۪ن برونٛٹھ کَنۍ، تہٕ کیٛازِکہِ یہِ چھُ أتھی تران سمجھ کہِ ییٚتٮ۪ن، تہٕ اَسہِ آیہِ نہٕ یِم پونٛسہٕ کینٛہہ، مےٚ پیٚیہِ أمِس ضِمنن یہِ کَتھ وَنٕنۍ۔ اللہ تعالیٰ کٔرِنو کامیٲبی عطا۔ چلو، وۄنۍ چھِ اَسہِ یہِ تنزیلہ اعجاز تہٕ یہِ پَرِ نعت شریٖف۔ تہٕ بیٚیہِ کٔرۍزیو گُزٲرِش، ہیلپ چھِ اَسہِ ضروٗر تۄہہِ کَرُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ نبی صٲبٕنۍ چھِ دعوت عامن تہٕ خاصن، محفل چھِ باسان نوٗرٕے نوٗر۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ ہو کرم سرکار، اب تو ہو گئے غم بے شمار۔ ہو کرم سرکار، اب تو ہو گئے غم بے شمار۔ جان و دل تم پر فدا، اے دو جہاں کے تاجدار۔ جان و دل تم پر فدا، اے دو جہاں کے تاجدار۔ ہو کرم سرکار، اب تو ہو گئے غم بے شمار۔ قافلے والو سنو یاداں، یہ تو میرا سلام۔ قافلے والو سنو یاداں، یہ تو میرا سلام۔ عرض کرنا روتے روتے، ہو سکے تو بار بار۔ عرض کرنا روتے روتے، ہو سکے تو بار بار۔ ہو کرم سرکار، اب تو ہو گئے غم بے شمار۔ جان و دل تم پر فدا، اے دو جہاں کے تاجدار۔ میں اکیلا اور مسائل زندگی کے بے شمار۔ میں اکیلا اور مسائل زندگی کے بے شمار۔ آپ ہی کچھ کیجیے نا اے شہِ اعلیٰ وقار۔ آپ ہی کچھ خرچ کیجیے نا اے شہِ اعلیٰ وقار ہو کرم سرکار، اب تو ہو گئے غم بے شمار، جان و دل تم پر فدا، اے دو جہاں کے تاجدار۔ چوم کر خاکِ مدینہ جھومتا پھرتا تھا میں، چوم کر خاکِ مدینہ جھومتا پھرتا تھا میں، یاد آتے ہیں مدینے کے مجھے لیل و نواب، یاد آتے ہیں مدینے کے مجھے لیل و نواب، ہو کرم سرکار، اب تو ہو گئے غم بے شمار، جان و دل تم پر فدا، اے دو جہاں کے تاجدار، ہو کرم سرکار، اب تو ہو گئے غم بے شمار۔ باقی والسلام۔ تہٕ رۄب دِیِن زیادٕ زیادٕ عزت تہٕ کامیٲبی کٔرِن عطا ہر کٲنٛسہِ۔ تہٕ اَسہِ چھُ عزیٖز اکھ، مسرت قادریہ، مولوی صٲب گوٚبُر میون، وٕنکٮ۪ن نہٕ کینٛہہ، وۄنۍ گوٚو سحر ٹایمس کرٕ بہٕ لایِو کنفٲرم انشاءاللہ الرحمن، سحرِ ہٕنٛدِ وقتہٕ انشاءاللہ، انشاءاللہ۔ میں نے بھی، ہاں، اَسہِ کوٚر دُعا، اَسہِ کوٚر اناؤنسمنٹ گۄڈٕنٮ۪تھ، ترٛٲیِو وٕنکٮ۪ن تۄہے پونٛسہٕ، اللہ تعالیٰ تھٲینو سلامت۔ تہٕ اَسہِ چھُ یہِ عزیٖز وَنان کہِ میں نے ایم پے کیا، مےٚ کوٚر چیک، جِگر میون، کِہیٖنۍ چھُنہٕ آمُت، فوٹو چھُنہٕ اپلوڈ گژھان کینٛہہ، بہٕ ہاوے ژےٚ، مےٚ تُل سکریٖن شاٹ تہِ، ییٚلہِ تہِ کٲنٛسہِ ہٕنٛز رۄپَے یِوان چھِ، بہٕ چھُس وٕچھان۔ بہرحال، تۄہہِ ما آسِوٕ ژھیٚنمٕژ اکاونٹس منٛز، کُنہِ ساتہٕ چھِ پرابلم تہِ گژھان تِژھ کینٛہہ، تہٕ سُہ تہِ ہیٚکہِ ٲسِتھ۔ تہٕ بہٕ کرٕ گُزٲرِش پننٮ۪ن یِم تہِ سٲنۍ ناظریٖن وٕچھن وٲلۍ آسن، ویٖڈیو یوٗت تہٕ تیوٗت کٔرِو شِیر۔ بہرحال، زینب، پَر سا یِم بند ژور جِگر میون۔ تہٕ بیٚیہِ کرٕ بہٕ گُزٲرِش سارنٕے، اَسہِ چھِ واریاہ پیمٮ۪نٛٹ اَتھ بارٕ، برائے کرم، اَتھ کٔرِو ہیلپ اَسہِ ضروٗر۔ کر سا جِگر سٹارٹ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بہٕ خلقو ترٛوومُت چھُس دوٗر تنہا۔ بہٕ خلقو ترٛوومُت چھُس دوٗر تنہا۔ مےٚ کانٛہہ چھُنہٕ ژےٚ سوایے یا محمد۔ مےٚ کانٛہہ چھُنہٕ ژےٚ سوایے۔ یا محمد، مروزُن ژھایہِ ژھایہِ، یا محمد۔ دِلُک گُلشن مےٚ زولُن ہرد واوَن، دِلُک گُلشن مےٚ زولُن ہرد واوَن۔ ژٕ دِکھ نا شُہُل سایہِ، یا محمد، ژٕ دِکھ نا شُہُل سایہِ، یا محمد۔ مروزُن ژھایہِ ژھایہِ، یا محمد۔ مےٚ بلہن دٲدۍ سٲری یُد بہٕ ملہٕ ہا۔ مےٚ بلہن دٲدۍ سٲری یُد بہٕ ملہٕ ہا۔ سُہ چونُے خاک پایہِ، یا محمد۔ سُہ چونُے خاک پایہِ، یا محمد۔ مروزُن ژھایہِ ژھایہِ، یا محمد۔ گژھکھ نا بوٗزِتھٕے از پاسِ للہ، گژھکھ نا بوٗزِتھٕے از پاسِ للہ۔ نذیرن وحی تہٕ وایہِ، یا محمد۔ نذیرن وحی تہٕ وایہِ، یا محمد۔ مروزُن ژھایہِ ژھایہِ، یا محمد۔ بہٕ ژھانٛڈٕ جایہِ جایہِ، یا محمد۔ باقی والسلام۔ چلو، ماشاء اللہ، اللہ تعالیٰ تھٲیِن سارنٕے سلامت تہٕ رۄب دِیِن زیادٕ زیادٕ عزت تہٕ رٲچھ رفاقت کٔرِن سارنٕے۔ تہٕ بہٕ کَرٕ گُزٲرِش سارنٕے ناظریٖنَن، یِم تہِ سٲنۍ ناظریٖن وٕچھَن وٲلۍ آسَن۔ تہٕ بہرحال، بہٕ کَرٕ دُعا زِ سٲری سٹوٗڈنٛٹ تہِ گٔے۔ أکۍ عزیٖزن ترٛٲے اَسہِ 1100 رۄپیہِ۔ بیٚیہِ ترٛٲے میٲنۍ جِگرن بٹ شاہِد، أمۍ تہِ ترٛٲے 200 رۄپیہِ۔ تہٕ وۄنۍ چھِ لیکھان یِم کہِ سون ناو نہ حظ ہیٚزِنۍ کینٛہہ، اناؤنسمنٹ کٔرزِنۍ کینٛہہ کہِ پونٛسہٕ اَسہِ نہ یہِ، مطلب، سون ناو ہیٚزِنۍ کینٛہہ، مطلب، یہِ چھُنہٕ کانٛہہ نوٚو نفر، مطلب، کینٛہہ۔ یِم آلریڈی چھِ یِم، الحمدللہ، ییٚلہِ بہٕ ایم پے وۄنۍ چیک کران چھُس، یِم چھِ آلریڈی یَتھ شاید غٲلبن بھرپوٗر مدد کران۔ اللہ تعالیٰ تھٲینو قبوٗل، قبوٗلیتٕے چھِ بٔڑ چیٖز۔ تہٕ رۄب دِیِن زیادٕ زیادٕ عزت تہٕ کامیٲبی کٔرِن عطا تہٕ ہر کٲنٛسہِ مےٚ گۄناہگارس سان وٕچھن والٮ۪ن سان۔ لہذا تہٕ اللہ تعالیٰ کٔرِن سارنٕے تہٕ سارنٕے عطا۔ زینب جگر، آپ کے ماں باپ کتنا خوش نصیب ہیں جن کو آپ ڈاکٹر، اللہ تعالیٰ تۄہہِ تہِ تھٲینو سلامت، رۄب دِنو زیادٕ زیادٕ عزت۔ سوری، میں نے تہٕ اللہ تعالیٰ تھٲیِن سارنٕے عزت تہٕ کامیٲبی، رۄب دِیِن زیادٕ زیادٕ عزت۔ تہٕ وۄنۍ جِگر میٛانیو، وۄنۍ چھِ کُل ٹوٹل چھِ 5200 رۄپیہِ وُنہِ پَرٕ، 5200۔ تہٕ بہٕ چھُس گُزٲرِش کران سارنٕے، اگر اَسہِ یہِ کٲم گژھِ ہا واریاہ، اگر سٲری ہَتھٕے ہَتھٕے رۄپیہِ ترٛٲیو، سُہ گٔیو واریاہ کینٛہہ۔ تہٕ بہرحال، وُنہِ تہِ چھِ کینٛہہ عزیٖز یِمو، مطلب، واریاہ کال چھِ تہٕ دُعاہن ہِنٛز چھِ سٲری وَنان۔ اِنشاءاللہ لاسٹَس پٮ۪ٹھ پَرناوٕ بہٕ زینب نعت اَکھ، دروٗد اَکھ، یُس أمۍ اوترٕ گۄڈٕنیُک دۄہ پَریو، گۄڈٕنِکہِ دۄہ ییٚمہِ دۄہ أمۍ دروٗد پَریو، سُے چھُ پَتہٕ دُعا تہِ، سُے چھُ پَتہٕ یہِ، اِنشاءاللہ سُے تَمے برکت گژھِ سٲرسٕے نارَس گُلزار، سٲرسٕے اِنشاءاللہ۔ تہٕ اللہ تعالیٰ تھٲینو قبوٗل۔ تہٕ أمۍ عزیٖزَن 1100 رۄپیہِ ترٛٲے أمۍ، مسیج آیہِ أہٕنٛز، اللہ تعالیٰ تھٲینَس قبوٗل۔ بس، وۄنۍ چھِ أسۍ 5200 رۄپیہِ پَرٕ۔ تہٕ لہذا بہٕ کَرٕ گُزٲرِش، مطلب، اگر بہٕ تۄہہِ راز وَنہٕ نا، تہٕ تُہۍ تہِ دٔپِو شاید یہِ چھُ دِکھاوٹ کران، تہٕ تھٲیِو راز چھُ شوٗبان راتہٕ چہِ جایہِ، اس لیے وۄنۍ گژھن تِم تہِ ناراض اگر بہٕ یہِ کَتھ وۄنۍ برونٛٹھ کَنہِ وَنہٕ۔ تہٕ لہذا اللہ تعالیٰ تھٲینو سلامت۔ رٕژٕے کَتھ چھِ، کمپٹِشنَس مُتعلِقٕے چھِ۔ تہٕ وۄنۍ وَنہٕ بہٕ تھوڑا بہت۔ تہٕ مطلب اگر کُنہِ تہِ نیتہٕ کانٛہہ چھُ دِوان، کُنہِ تہِ نیتہٕ، تہٕ کُنہِ نیتہٕ، ییٚمہِ نیتہٕ دِوان چھُ، سُہ حاجت چھُکھ روا گژھان۔ کرن وول چھُ ربِ کائنات، ربِ ذوالجلال خۄدا۔ بہرحال، بہٕ نِمہٕ وۄنۍ ٹایم کم، کیازکہِ البتہ أسۍ کرو پُرزور گُزٲرِش سارنٕے ناظریٖنن، اَسہِ چھِ وۄنۍ 5200 رۄپیہِ پَرٕ، بس باقٕے ہیوٚتُن، باقٕے 5000 رۄپیہِ ہیٚتِن جمع گژھُن۔ تہٕ بِسمہ بشیٖر ترٛایہِ کیمرہ یَلہٕ، یہِ جِگر میون پَرِ نعت شریٖف، اَمہِ پَتہٕ پَرِ یہِ تہٕ پَتہٕ کَرو أسۍ تہجد وقتہٕ کَرو دُعا، اِنشاءاللہ سارنٕے خٲطرٕ۔ بِسمہ بشیٖر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ پَر سا گوٚبُر۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بے خود کیے دیتے ہیں، بے خود کیے دیتے ہیں، انداز حجابانہ، آ دل میں تجھے رکھ لوں، آ دل میں تجھے رکھ لوں، اے جلوۂ جانانہ، بے خود کیے دیتے ہیں۔ شاید أمِس نیٹ ؤرٕک پرابلم چھےٚ، کیٛاہ چھےٚ، تہٕ یِہٕنٛز آواز وٲژ نہٕ کِہیٖنۍ۔ تہٕ أسۍ کَرو گُزٲرِش، ٹایم تہِ ووت واریاہ، اَسہِ اوس 10:30 بنٛد کَرُن تہٕ 11 بجے، مگر وۄنۍ پَرِ ٲخری یہِ زینب سُے نعت شریٖف انشاء اللہ الرحمن۔ تہٕ اللہ تعالیٰ تھٲیِن ہر کٲنٛسہِ سلامت تہٕ رۄب دِیِن زیادٕ زیادٕ عزت۔ انشاء اللہ، ضروٗر، ضروٗر، انشاء اللہ الرحمن۔ تہٕ اللہ تعالیٰ تھٲیِن سارنٕے سلامت۔ یاور صٲب تہِ چھُ، اللہ تعالیٰ کٔرِنکھ قبوٗل، ہر کٲنٛسہِ عزت، رٲچھ رفاقت کٔرِن عطا ہر کٲنٛسہِ۔ بسمہ بشیٖر، پَر سا، پَر سا گوٚبُر میون اَتہِ پٮ۪ٹھ نعت شریٖف پوٗرٕ۔ اتنا تو کرم کرنا، اے چشم کریم آنا، اتنا تو کرم کرنا، اے چشم کریم آنا، جب جان و لبوں پر ہو، جب جان و لبوں پر ہو، تم سامنے آ جانا، آ دل میں تجھے رکھ لوں، آ دل میں تجھے رکھ لوں، اے جلوۂ جانانہ، بے خود کیے دیتے ہیں۔ دنیا میں مجھے تو نے جب اپنا بنایا ہے، دنیا میں مجھے تو نے جب اپنا بنایا ہے، محشر میں بھی کہہ دینا، محشر میں بھی کہہ دینا، یہ ہے میرا دیوانہ، آ دل میں تجھے رکھ لوں، آ دل میں تجھے رکھ لوں، اے جلوۂ جانانہ، بے خود کیے دیتے ہیں۔ پینے کو تو پی لوں گی، پر شرط ذرا سی ہے، پینے کو تو پی لوں گی، پر شرط ذرا سی ہے، اجمیر کا ساقی ہو، اجمیر کا ساقی ہو، بغداد کا میخانہ، آ دل میں تجھے رکھ لوں، آ دل میں تجھے رکھ لوں، اے جلوۂ جانانہ، بے خود کیے دیتے ہیں، بے خود کیے دیتے ہیں۔ جی چاہتا ہے بھیجوں تحفے میں انہیں آنکھیں، جی چاہتا ہے بھیجوں تحفے میں انہیں آنکھیں، درشن کا تو درشن ہے، درشن کا تو درشن ہے، نذرانے کا نذرانہ، آ دل میں تجھے رکھ لوں، آ دل میں تجھے رکھ لوں، اے جلوۂ جانانہ، بے خود کیے دیتے ہیں، بے خود کیے دیتے ہیں، انداز حجابانہ، آ دل میں تجھے رکھ لوں۔ باقی والسلام۔ چلو، ماشاء اللہ، ماشاء اللہ، جزاک اللہ، اللہ تعالیٰ تھٲینو سلامت، رۄب دِینو عزت۔ تہٕ اَسہِ چھِ اکھ سٹوٗڈنٛٹ اکھ، یہِ چھِ کوٗرٕے، مولوی صاحب، میں نے ایک کتاب لکھ رہی ہوں، مہربانی کر کے میرے لیے دعا کرو، کیونکہ میں اس کا پڑھاوا کو مکمل کروں گا انشاءاللہ۔ انشاءاللہ ژےٚ کَرنے سٲری دُعا۔ تہٕ بیٚیہِ ٲس اَسہِ صایمہ نثار، یِم ٲسۍ وَنان کہِ اَسہِ کٔرِو ایڈ، مےٚ ترٛوو یِمَن لِنک، یِم کَرَن کٲم، یِم کَرَن وٹساپ چیک تہٕ یِم یِن برونٛٹھ کُن۔ اللہ تعالیٰ تھٲیِن سارنٕے سلامت، رۄب دِیِن زیادٕ زیادٕ عزت۔ یہِ تہِ چھِ سٹوٗڈنٛٹ اکھ، یہِ تہِ چھِ پرٲنی گرُپس منٛز، اللہ تعالیٰ تھٲینکھ سلامت۔ چلو زینب، پَر سا وۄنۍ نعت شریف، یہِ یُس ژےٚ مےٚ ووٚنُے۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بلبلو گل پھلن مدینس منٛز، بلبلو گل پھلن مدینس منٛز، دٲدۍ لدٕ دِل بلن مدینس منٛز، دٲدۍ لدٕ دِل بلن مدینس منٛز۔ چھُم نہٕ طاقت نظر شر چھُم دِلس، چھُم نہٕ طاقت نظر شر چھُم دِلس۔ واتہٕ کر مرنہٕ برٛونٛہہ مدینس منٛز۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ کیٛاہ ثنا گار انا للہ مےٚ جل، کیٛاہ ثنا گار انا للہ مےٚ جل۔ پرٛارنا ڈیڈ تل مدینس منٛز، پرٛارنا ڈیڈ تل مدینس منٛز۔ چشمہٕ لوسم بہٕ وٕچھہن در خواب، چشمہٕ لوسم بہٕ وٕچھہن در خواب۔ عشقہٕ نار چھُم وزان مدینس منٛز، عشقہٕ نار چھُم وزان مدینس منٛز۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ چھُس گۄناہگار بار چھُم بردوش، چھُس گۄناہگار بار چھُم بردوش۔ گوش گُزٲری کرو مدینس منٛز، گوش گُزٲری کرو مدینس منٛز۔ کٔرِو نا اکھ نظر زِ چشمِ رحمت، کٔرِو نا اکھ نظر زِ چشمِ رحمت۔ عشقہٕ پیچان پھلن مدینس منٛز، عشقہٕ پیچان پھلن مدینس منٛز۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ اُمتی چھِ گٔمٕتۍ پریشان۔ لالہٕ زٲری کرو مدیٖنس منٛز۔ نالہٕ زٲری کرو مدیٖنس منٛز۔ پایہِ بڑِ سایہِ چون پوشن صدا۔ پایہِ بڑِ سایہِ چون پوشن صدا۔ بخدا چھُم مُدا مدیٖنس منٛز۔ بخدا چھُم مُدا مدیٖنس منٛز۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ بلبلو گُل پھلن مدیٖنس منٛز۔ دٲدۍ لدٕ دِل بلن مدیٖنس منٛز۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ باقی والسلام۔ چلو، ماشاء اللہ، جزاک اللہ۔ اَسہِ سۭتۍ جُڑے بیٛاکھ اکھ بیٚنہِ، یِم اشمُقام سایڈَس چھِ روزان، تہٕ سیٖرت منظوٗر، یِم ترٛاوَن میوٗٹ یَلہٕ تہٕ یِم پَرن نعت شریٖف۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ نۄختہٕ روٚستُے ناوَس لگے، میٖم ہے میٖم دالَس لگے۔ نۄختہٕ روٚستُے ناوَس لگے، میٖم ہے میٖم دالَس لگے۔ باکمالو کمالَس لگے، میٖم ہے میٖم دالَس لگے۔ باکمالو کمالَس لگے، میٖم ہے میٖم دالَس لگے۔ تھوٚد بجر چون صلی اللہ، تھوٚد بجر چون صلی اللہ، لامثالو مثالَس لگے، میٖم ہے میٖم دالَس لگے۔ لامثالو مثالَس لگے، میٖم ہے میٖم دالَس لگے۔ از چھُ عالم پران لا الہ الا اللہ۔ از چھُ عالم پران لا الہ الا اللہ۔ اتھ خۄدٲیی خیالس لگے، میٖم ہے میٖم دالس لگے۔ اَتھ خۄدٲیی خیالَس لَگَے۔ میٖم ہَے میٖم دالَس لَگَے۔ با کمال و کمالَس لَگَے۔ میٖم ہَے میٖم دالَس لَگَے۔ تُہنٛدِ بجہِ روٗ خۄدایَن پانہٕ کوٚر اعلان۔ تُہنٛدِ بجہِ روٗ خۄدایَن پانہٕ کوٚر اعلان۔ مُزمِل مُدثِر ناوَس لَگَے۔ میٖم ہَے میٖم دالَس لَگَے۔ مُزمِل مُدثِر ناوَس لَگَے۔ میٖم ہَے میٖم دالَس لَگَے۔ با کمال و کمالَس لَگَے۔ میٖم ہَے میٖم دالَس لَگَے۔ نۄقطہٕ روٚستُے ناوَس لَگَے۔ میٖم ہَے میٖم دالَس لَگَے۔ شُکریہ۔ ماشاء اللہ، ماشاء اللہ، جزاک اللہ۔ سیرت منظوٗر، آز گۄڈٕنِکہِ لَٹہِ، اللہ تعالیٰ تھٲینو سلامت تہٕ رۄب دیٖنو زیادٕ زیادٕ عزت تہٕ کامیٲبی کٔرِنو عطا۔ ہر کٲنٛسہِ کٔرِن کامیٲبی عطا، مےٚ گۄناہ گارس سان، وٕچھن والٮ۪ن سان۔ تہٕ لہذا بہٕ کرٕ گُزٲرِش، مطلب، سارنٕے ناظریٖنن، ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، تِکیازِ یِم چیٖز چھِ، یۄس یہِ محفِلِ نعت چھِ، تۄہہِ وٕچھِو، یہِ چھُ چلان، الحمدللہ، اَتھ گوٚو واریاہ کال چلان۔ تہٕ لہذا بہٕ کرٕ گُزٲرِش، وۄنۍ روٗد اَسہِ کُل ٹوٹل 5200 رۄپیہِ وُنہِ، 5200 رۄپیہِ چھِ اَسہِ وُنہِ۔ اگر سٲری 100، 500، 1000، 200، 300 ترٛاوَن، اللہ تعالیٰ تھٲیِو سلامت، رۄب دِیِو تۄہہِ تہِ عزت۔ یہِ چھُ سون کنٹیکٹ نمبر تہٕ سون کنٹیکٹ نمبر۔ زینب ریاض، کر سا گوٚبُر مےٚ لیفٹ۔ تہٕ بہٕ چھُس أمِس، بیٛاکھ سیرت منظوٗر، تِمو تہِ کوٚر لیفٹ، اللہ تعالیٰ تھٲیِن تِمن سلامت۔ تہٕ گوٚبُر میون، صُبحس روٗزِ تیار سحری ہٕنٛدِ وقتہٕ انشاءاللہ۔ تہٕ بہٕ کرٕ گُزٲرِش، نزاکت نسریٖن تہِ کرِ لیفٹ، بسمہ بشیٖر تہِ کرِ لیفٹ، تہٕ شیخ ابو روٗپ صٲب، یِم تہِ کرن لیفٹ۔ اللہ تعالیٰ تھٲینو سلامت، رۄب دیٖنو زیادٕ زیادٕ عزت تہٕ رٲچھ رفاقت کٔرِن سارنٕے۔ تہٕ کامیٲبی کٔرِن عطا سارنٕے، انشاءاللہ رحمان۔ تہٕ بہٕ کرٕ گُزٲرِش سارنٕے ناظریٖنن، انشاءاللہ سحری ہٕنٛدِ وقتہٕ آسہِ زینب۔ زینب پرِ سحری ہٕنٛدِ وقتہٕ گۄڈٕنیُکُے نعت شریٖف، یِہوٚے نعت شریٖف، مہ روزُم ژھایہِ ژھایہِ یا محمد، بہٕ ژھانٛڈتھ جایہِ جایہِ یا محمد۔ انشاءاللہ، نتہٕ پرِ یِہوٚے، ژےٚ دیُتمُت خۄدایَن تھزر میانہِ نبیو۔ تہٕ یا پرِ سُہ ہُہ، یُس سُہ مشہوٗر نعت چھُ۔ ترٛیٚیو منٛز پرِ یہِ اکھ نعت شریٖف۔ سُہ ترٛاوٕ بہٕ أمِس، سُہ کَرٕ بہٕ أمِس سینڈ۔ تہٕ انشاءاللہ اللہ تعالیٰ تھٲینو سلامت۔ چلو۔ اچھا، شبیر نجار چھِ وَنان کہِ عاقب بھائی، انشاءاللہ صبح سحری کے ٹائم پڑھے گی انشاءاللہ یہ صائمہ۔ چلو ماشاءاللہ، صائمہ میڈمہِ چھِ سٲری گُزٲرِش کران کہِ یہِ دِیہِ آف، ویٖڈیو تھایہِ آف تہٕ یہِ پرِ نعت شریٖف۔ سٲری چھِ أمِس رِکویسٹ کران۔ چلو، اَمہِ یورٕ چھُ وۄنۍ پانَس تام، زور ہٮ۪کو نہٕ کٲنٛسہِ کٔرِتھ۔ البتہ بہٕ کَرٕ گُزٲرِش، ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ تہٕ مےٚ چھِ، مطلب، ییٚتھۍ ٹیٖم خٲطرٕ مشوٗری، مطلب، چیٖز اَکھ ہیوٚن، ییٚتھۍ نمبرَس پٮ۪ٹھ کٔرۍزیو ڈونیٹ، ییٚمِس یہِ کَرُن آسہِ، چاہے کٲنٛسہِ 500، کٲنٛسہِ 1000۔ وۄنۍ چھِ 5200 تہٕ أسۍ چھِ تٔمۍ تھوٚمُت پگاہ نِیا پگاہ، دوٚپُن، پگاہ دۄہ حظ پیارٕ بہٕ تُہنٛدِ موٗجوٗب، تُہنٛدِ ٹیٖم موٗجوٗب۔ تہٕ اَوٕ موٗجوٗب چھِ أسۍ أتھۍ چیٖزَس پیاران کہِ اگر اَسہِ یہِ، بہٕ چھُس ہمبل رِکویسٹ کران سارنٕے کہِ اگر یہِ میٛٲنۍ یہِ کَتھ آواز باقیَن تام تہِ واتہِ، ییٚتھۍ نمبرَس پٮ۪ٹھ فون پے آسہِ، گوٗگٕل پے آسہِ، کانٛہہ تہِ ییٚمِس یہِ لول آسہِ، 500، 200، 1000، 300، یا کانٛہہ عزیٖز اگر سُہ تہِ ییٚژھِ، دَپہِ، نہ حظ، بہٕ دِمہٕ یِم 5200 پانَے، چھُ سُہ تہِ کانٛہہ عزیٖز آسان یا زٕ نفر تہِ ہٮ۪کَن دِتھ، یِمَن یٲری چھِ آسان اللہ تعالیٰ ہَن یٲری کٔرمٕژ۔ بہرحال، تہٕ اَمہِ مزیٖد ہٮ۪کہٕ نہٕ بہٕ تۄہہِ برٛونٛہہ کَنہِ کِہیٖنۍ تہِ ؤنِتھ۔ البتہ مےٚ چھِ اُمید کہِ یِم مےٚ سٲنۍ وِوٲرٕس آسَن، تِم کَرَن نہٕ مےٚ نا اُمید۔ رۄب سٕنٛدِ فضلہٕ سۭتۍ کَڑَن نہٕ یِم نا اُمید کینٛہہ، یِم کَرَن مےٚ ضروٗر کینٛہہ نَتہٕ کینٛہہ ڈونیشَن، تِکیٛازِ مےٚ چھِ مجبوٗری اَمہِ چیٖزٕچ، مطلب، ضروٗر چھِ مےٚ مجبوٗری اَمہِ چیٖزٕچ، یہِ چھُ ضروٗر اَنُن۔ یہِ چھُنہٕ مےٚ پانَس خٲطرٕ کینٛہہ، یہِ چھُ، مطلب، تَتھ پٮ۪ٹھ چھِ دیٖنی کٲم زیادٕ، یِمنٕے بَچَن ہِنٛز۔ تہٕ لہذا ویٖڈیو کٔرۍزیو شِیر سٲری۔ السلام علیکم ورحمۃ اللہ۔